اسلام علیکم دوستو ییٚتٮ۪ن چھِ ماگرے منصور یِم سپوکس پٔرسن چھِ سِول سٔٹی جموں کشمیٖر منصور صٲب حال حالٕے گٔے کینٛہہ ویٖڈیو وایرل نِوٕز چینلن کینٛہہ بی ڈی سی کینٛہہ سرپنٛچ یِم چھِ دَپان گۄڈٕ دِیِو پٔرسنٹیج پٔرسنٹیج منٛز گوٚو کۄرپشن لَچھَس دِیِو 10,000 اَتہِ ہسا کَرو أسۍ کٲم پَتھ کُن تہِ ٲس شِکایت وۄنۍ میمبر پارلِمنٹ یا ایم ایل اے ہِنٛز اَسہِ دِیِو سا گۄڈٕ پٔرسنٹیج 10,000 پَتہٕ ہسا دِمو تۄہہِ مطلب کٲم ییٚلہِ زَن گرٛاوُنٛڈ لیولہِ پٮ۪ٹھ کٲم ٲس پَتہٕ زیٖرو گژھان پونٛسہٕ ٲسۍ نیران کٲم ٲس نہٕ کُنی آسان گٔمٕژ اَتھ بارَس منٛز کیٛاہ وَنان تُہۍ تُہٕنٛز کیٛاہ مَسیج اَتھ بارَس منٛز چھِ یہِ مَسیج کہِ مطلب لُکھ یِم رِپرٛزَنٹیٹِو چھِ ژارَن مطلب تِم چھِ کَران کٲم اَمہِ خٲطرٕ کہِ لوٗکو کہِ جو مسلے مسایل ہے مطلب اُمید چھِ تِمَن سۭتۍ آسان وابِس مگر مےٚ یُس تجرُبہٕ چھُ مطلب پٔتمیو مطلب پنٛنہِ وُمرِ منٛز کہِ یہاں تو کۄرَپشَن ہی کۄرَپشَن کۄرَپشَن اور مافیا بیٹھے ہوئے ہے ہر ایک ڈِپاٹمنٹ کے رہی بات مطلب تۄہہِ کوٚروُ یہِ صحیح سوال حظ اَسہِ کوٚر پانہٕ تہِ اوٚبزٔرٕو کہِ جِنابَن یِم سٲنۍ رِپرٛزَنٹیٹِوٕز آیہِ خاص کَر مطلب سٲنۍ ڈی ڈی سیٖز آیہِ یا سَرپَنٛچ آیہِ سُہ ٲس اَکھ آسہِ سُہ ٲسۍ تِم ٲسۍ کٔرمٕتۍ اَسہِ اٮ۪لٮ۪کٹ مگر وٕچھنہٕ چھُ یِوان کہِ گرٛاوُنٛڈ زیٖروَس پٮ۪ٹھ یُس زَن مطلب سِول سوسایٹی چھِ وٕچھان چھِ مطلب اَکھ چیٖز کہِ تَتھ حظ چھِ بِلکُل نہ چھِ ٹرٛانَسپیرَنسی نہ چھِ اٮ۪کاوٹیبٕلٹی اور دوٚیِم بات چھِ اَکھ چیٖز مےٚ ووٚنوُ تۄہہِ اَکھ چیٖز مافیا چھُ یوٚتام نہٕ مطلب ہر ایک دفتر مےٚ مافیا ہے اگر مطلب کُنہِ جایہِ تہِ کٲم چھِ گژھان تۄہہِ ووٚنوُ یہِ ویٖڈیو گٔے وایرَل یہِ ہم نے بھی دیکھا تَتھ منٛز چھِ کَران کٲم یَتھ منٛز چھُ باضٲبطہٕ پٔرسَنٹیج پٔر پٔرسَنٹیج آفِسَر بیٚیہِ کُچھ بَدسَر آفِسَر توٚتام چھِنہٕ کاغذ پاس کَران کینٛہہ یوٚتام نہٕ تِم مطلب کۄرَپشَن چھِ کَران نٔتیٖجَن چھُ نیران کہِ یہِ کۄرَپشَن یُس چھُ یہِ چھُ کینٛہہ بَد اَنسَر کَران أسۍ چھِ اَتھ سِول سوسایٹی مَذمت تہِ کَران اور اَسہِ کوٚر باضٲبطہٕ کَران چھِ یِم قٕصہٕ ہاے لایٹ ریٖسنٛٹلی کوٚر مےٚ مطلب یہِ حظ یہِ 40,00,000 ہُنٛد مطلب یُتھُے گھوٹال اَکھ ڈِپٹی کٔمِشنَر شُپینَس تہِ پیش اور دوٚیِم چیٖز چھُ کہِ مطلب یوٚتام نہٕ یِم سَرپَنٛچ یِم ٲسۍ مطلب یِم حظ ٲسۍ مطلب سَرپَنٛچ یا ڈی ڈی سی چھِ یِم چھِ عوٲمی نُمایِنٛد ویسے سِول سوسایٹی گرٛاوُنٛڈ زیٖروَس پٮ۪ٹھ ییٚتٮ۪ن ییٚتٮ۪ن تہِ ڈٮ۪ولَپمٮ۪نٛٹ چھِ گژھان أسۍ چھِ گرٛاوُنٛڈ زیٖروَس پٮ۪ٹھ آسان مےٚ چھِ تَمہِ ساتَن مطلب أپیٖل کٔرمٕژ خاص کَر یوٗتھَس تَتہِ کِس اوقات کمیٖٹی کہِ سَڑک ہَسا چھِ بَنان یہِ چھِ بَنان اَکہِ ساتہٕ یہِ ہَسا چھُ یَژھان پرٛٮ۪تھ کانٛہہ یہِ گٔژھ 10 ؤرۍیَن تَتھ ہَسا چھِ 3 ؤری تُہۍ وٕچھِو سا کالٹی ؤرٕک وٕچھِو سا تُہۍ بیٚیہِ وٕچھِو سا گرٛاوُنٛڈ زیٖروَس پٮ۪ٹھ پٮ۪ٹھ چھا یِم چھا کٲم وٲم کَران تَتھ چھُ اَسہِ باضٲبطہٕ تِمَن اَکھ مَسیج تہِ دِژمٕژ ییٚتٮ۪ن یہِ مطلب آسہِ برخلٲفی تُہۍ کٔرِو سا سِول سوسایٹی کَنٹیکٹ چوٗنٛکہِ مطلب یِم زَن لُکَن ہِنٛدۍ پونٛسہٕ چھِ یِم نَسا دِمو أسۍ ضایہِ گژھنہٕ کینٛہہ اور اَمہِ خٲطرٕ چھُ اَسہِ تہیا کوٚرمُت ییٚتہِ ییٚتہِ تہِ ڈٮ۪ولَپمٮ۪نٛٹ کٲم آسہِ تَتہِ آسہِ باضٲبطہٕ اٮ۪کاوٹِبِلٹی تَتہِ آسہِ باضٲبطہٕ ٹرٛانَسپیرَنسی اور وٕنۍکٮ۪س تہِ چھِ أسۍ سِول سوسایٹی أپیٖل کَران تُہٕنٛدِ مَدَن کہِ ییٚتہِ تہِ مطلب اَسہِ کَشمیٖر رِجنَس منٛز ڈٮ۪ولَپمٮ۪نٛٹ کامہِ چھِ گژھان تَتہِ چھِ یِم سِول سوسایٹی چھِ تَتِکۍ یِم زیادٕ شہری چھِ تَتیُک یُس یوٗتھ چھُ تِم کَرن اَتھ پٮ۪ٹھ بِلکُل واچ اگر یِژھ کَتھ آسہِ چوٗنٛکہِ یِم زَن سٲنۍ یِم کۄرَپٹ آفِسَر چھِ یِم تو پھِر ہم عوامی عدالت میں پیش کَرنہٕ مےٚ کویی مطلب وارا نہیں کَرٕنۍ